اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں معلم نذیر احمد، UPS Tarkpora سے آج تیسری جماعت کے بہارستانِ اردو سے سبق نمبر 12، جس کا عنوان ہے حبہ خاتون۔ اس سبق کا دوسرا حصہ اس ویڈیو کے ذریعے آپ تک پہنچانا چاہتا ہوں۔ ٹاٹھیو گوٚبرو، حبہٕ خوتوٗنہِ ییٚلہِ وٲرۍوِ سٮ۪ٹھاہ تکلیٖف پیٚیہِ تُلٕنۍ، تِمو تکلیٖفو کِنۍ یُس سُہ تنگ دست زندگی گُزٲر، تَمہِ پتہٕ لٲج تٔمۍ شٲعری کرٕنۍ۔ یہِ شٲعری دُکھ بٔری ٲس۔ تہٕ پتہٕ گٔے یہِ مشہوٗر أمۍ پننہِ شٲعری سۭتۍ۔ ٹاٹھیو گوٚبرو، اوٚتام ٲسۍ أمِس زوٗن وَنان، تہٕ پتہٕ کِتھ پٲٹھۍ پیوٚو أمِس حبہٕ خاتوٗن ناو؟ ؤلِو وٕچھو یَتھ أزکِس سبقس منٛز۔ زون یہ اشعار لے کر پامپور کے صوفی بزرگ خواجہ مسعود رحمۃ اللہ علیہ کے پاس جاتی تھے۔ ٹاٹھیو گوٚبرو، دَپان، اَمہِ پتہٕ ٲس یہِ زوٗن کران کٲم، أمۍ ییٚلہِ شعر لٔگۍ لیکھٕنۍ، دَپان، أمۍ شعر ہٮ۪تھ ٲس یہِ گژھان تَمہِ وقتہٕ کِس أکِس صوفی بُزرگس نِش، ییٚمِس ناو اوس خواجہ مسعود۔ انہوں نے زون کو حبہ خاتون نام دیا۔ أمۍ دیُت، أمۍ خواجہ مسعود صٲبن، أمِس زوٗنہِ تخلص حبہ خاتون۔ اور وہ اسی نام سے مشہور ہوئی۔ یہِ زوٗن گٔے پتہٕ اَمے ناوٕ، یعنی حبہ خاتون ناوِ سۭتۍ مشہوٗر۔ ایک دن اس وقت کے حکمران یوسف شاہی چک پامپور کے علاقے کی سیر کرنے کو نکلے۔ دَپان، تَمہِ وقتہٕ اوس کٔشیٖرِ راج کران، تَس بادشاہَس اوس ناو یوسف شاہ، یوسف شاہی چک۔ دَپان، یہِ ہسا اوس، اَمہِ وقتہٕ درٛاو یہِ اَکہِ دۄہ اَمہِ علاقہٕ کِنۍ اَتھ پامپور علاقَس کُن سٲر کرنہِ یوسف شاہ۔ انہوں نے حبہ خاتون کی میٹھی آواز سنی۔ أمِس ٲس اللہ تعالیٰ ہن اکھ میٖٹھ تہٕ مٔدٕر آواز دِژمٕژ۔ یہِ ٲس پنٕنۍ یہِ شٲعری پتہٕ اتھ پننہِ پانے گٮ۪وان۔ دپان، أمۍ بادشاہن بوٗز أمِس حبہٕ خوتوٗن ہٕنٛز یہِ آواز اکہِ دۄہ، اور وہ اس پر فریفتہ ہوا۔ سُہ گوٚو أمِس پٮ۪ٹھ عاشق۔ بعد میں یوسف شاہ چک نے حبہ خاتون کے ساتھ نکاح کیا۔ دپان، أمۍ یوسف شاہن کوٚر پتہٕ أمِس حبہٕ خوتوٗن سۭتۍ نکاح اور وہ کشمیر کی ملکہ بنی۔ چونکہ یوسف شاہ اوس تَمہِ وقتہٕ بادشاہ، ییٚلہِ حبہ خاتوٗن أمِس سۭتۍ نکاح کوٚر، یہِ بنے أمۍ سٕنٛز ملکہ۔ حبہ خاتون کے درد بھرے اشعار آج بھی کشمیریوں کی زبان پر ہے۔ ٹاٹھیو گوٚبرو، وٕنکیٚنَس تہِ چھِ کٔشیٖرِ منٛز لوٗکھ أمۍ سٕنٛدۍ شعر تہِ، تٔمۍ سٕنٛدۍ شعر گٮ۪وان، یعنی زیٚوِ پٮ۪ٹھ چھِ أمۍ سٕنٛدۍ شعر وٕنکیٚنَس تہِ أمِس حبہٕ خوتوٗنہِ ہٕنٛدۍ۔ خیال کیا جاتا ہے کہ حبہ خاتون پاندریٹن میں مسجد حبہ خاتون کے قریب دفن ہے۔ ٹاٹھیو گوٚبرو، دَپان، خیال چھُ یِوان کرنہٕ، حبہ خاتوٗن چھِ دفن آمٕژ کرنہٕ پاندریٹن۔ تَتہِ چھِ اکھ مسجد شریٖف، یَتھ ناو چھُ حبہ خاتوٗن، تٔتھۍ نزدیٖک چھِ یہِ دفن۔ پیارے بچو، اسی کے ساتھ ہی آج کا یہ ویڈیو اختتام کو پہنچا۔ میں آپ سے اجازت لینا چاہتا ہوں۔ اللہ حافظ۔